Aşkısız pehçan çunu Kuda ki kasım cendi ki. Aşkısız pehçan çun banner ki. Hacız gasun har veri. Umra karun bar bar. ठीक छ इजन यमनाशन इश्क की दलील के नहीं ये कैसा हूं यार और सोन एतकात यकीन छ अकीदे हयात नबी सल्लल्लाहु अलैहि वसल्लम मज के रोजे पाक समज छ बनफस नफीस मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम क्या हयात दुनियास मज कुछ छन वना बुछो आशिक काचा वना के सरी छन ना इश आशिक सरी वना इश आशिक सरी वना मर तो छ पता आशिकी हुंद क्राइटेरिया क्या छ मेयार क्या छ سُہ گژھِ مےٚ تہٕ تۄہہِ آسُن ذہنَس منٛز عاشقہِ ہُنٛد معیار چھُ اِتباع رسول اکرم صلی اللہ علیہ وسلم کیٛاہ چھُ عاشقہِ ہُنٛد معیار کیٛاہ چھُ اِتباع رسول اکرم یعنی سُنتَن ہُنٛد سُنتَن ہٕنٛز زندگی سُنتَن ہٕنٛز تَوَے ییٚلہِ أسۍ یِمَن اولیاء بُزرگانہِ دیٖنَن محدثیٖن متعلق چھِ پَران تِمَن اوس تَمہِ دۄہ ٹٮ۪نشَن آسان ییٚمہِ دۄہ تِمَن اوس آسان سُنت روٗدمُت کیٛاہ تَلہٕ حظ ؤنِو بَڑِ پَہَن ییٚمہِ دۄہ کیٛاہ اوسُکھ آسان روٗدمُت سُنت اوسُکھ آسان یعنی زندگی منٛز اوسُکھ نہٕ مَزٕ یِوان تَمہِ دۄہ تِم ٲسۍ دَپان آز چھَنہٕ آز چھِ بیٚقرٲری آز چھِ کیٛازِ تِم ٲسۍ دَپان آز گوٚو محبوٗب محمد رسول اللہ صلی اللہ علیہ وسلمَس خِلاف اَکھ قدم بٔلکہِ بہٕ وَنہٕ تۄہہِ مَزی قریٖبٕکۍ چھِ مَزی قریٖبٕکۍ زیادہ دوٗر نہیں اَکھ عظیٖم المرتبت شخصیت ٲس عظیٖم المرتبت شخصیت تِمَن اوس ناو مولانا مفتی شفیع صٲب سٲری پٔرِو رحمت اللہ علیہ کیٛاہ مولانا مفتی شفیع صٲب رحمت اللہ علیہ یِمَن ہٕنٛدۍ فرزَنٛدِ ارجُمَن چھِ مولانا مفتی تقی عثمانی صٲب ہمساے مُلکَس منٛز موٗجوٗد اللہ تعالیٰ پوشنٲیِن تِہُنٛد فٲض تہٕ تِہُنٛد سایہِ مطلب چھِ کہِ اِہِنٛدی والِد صٲب یِم چھِ لیکھان پانَس مُتعلِق چوٗنٛکہِ یِمَن ہُنٛد یہِ ظٲہِر کوٚرُکھ پوٚتُس مگر بہرحال یِمَن چھِ پانَس مُتعلِق یہِ واقعہ چھِ یِمَن مُتعلِق کیٛاہ کہِ رسول اللہ صلی اللہ علیہ وسلمَن سۭتۍ یُس تعلُق چھُ سُے چھِ اِتباع سُے چھِ عاشقہٕ سٕنٛز پہچان چھِ سُے عاشقہٕ سٕنٛز پہچان کیٛاہ چھِ سُے عاشقہٕ سٕنٛز پہچان چھُ نہٕ خُدا کی قسم جَنڈِ کینٛہہ عاشقہٕ سٕنٛز پہچان چھَنہٕ بینَر کینٛہہ عاشق چھَنہٕ اَتھِ تیٚلہِ یِوان تِم نہ حظ چھَنہٕ اَتھِ یِوان تِم چھِ بَدلٕے آسان تِم چھِ بَدَل آسان نہ پوٗچھ اِن خِرقہ پوشوں سے اِرادت ہو تو دیکھ اِن کو یدے بیزا لیے بیٹھے ہیں اپنی آستینوں میں تِم چھِنہٕ اَتھِ یِوان تِم چھِنہٕ اَتھِ یِوان بظٲہِر آسان یہِ تِم بُکوالی کَسے کیٛاہ وَنو پَلوو کَنہِ تہِ فقیٖر جِسمہٕ کَنہِ تہِ نِہَد تہِ کانٛہہ چھُنہٕ تِمَن آسان کانٛہہ تِژھ ہاینَس نزاکَت کینٛہہ تہٕ بہرحال مفتی شفیع صٲب علیہ رحمہ یِم فرماوان ییٚلہِ یِم ٲسۍ گژھان ییٚلہِ تہِ یِم ٲسۍ گژھان حجہِ بیت اللہَس منٛز فرماوان بہٕ ہسا اوسُس نہٕ براہ راست حضوٗر علیہ السلامَن ہِنٛدِس روزَس بیٚہوان مطلب بہٕ اوسُس ژھاے تھاوان کیٛاہ اوسُس تھاوان ژھاے وارٕ بوٗزِو کیٛاہ ٲسۍ تھاوان ژھاے کَتھ تھاوُن یاد حجَس گژھُن ہر ؤری عُمرہ کَرُن بار بار ٹھیٖک چھِ حظ یہِ چھِنہٕ یِم نہٕ حظ چھَنہٕ عشقٕچ دٔلیٖل کینٛہہ نہ یہِ گژھِ تھاوُن یاد یِم چھَنہٕ دٔلیٖل آسان عشقٕچ کینٛہہ بہٕ کو اَتھ چھِ وَنان دَپان یِم عاشق چھِنہٕ حظ آسان تِمو منٛز چھِنہٕ باز بِچٲرۍ تور واتان تہِ نہٕ کِہیٖنۍ کیونکہِ ییٚلہِ نہٕ تِمَن وسیٖل چھِ بُزٲیِر آسان تِم چھِنہٕ باز وٲتۍمٕتۍ تِمَن چھِ آسان وٲتۍ وٲتۍ ییٚتی گوٚمُت سوٗر تِم چھِنہٕ پَتہٕ تور ہٮ۪کان وٲتِتھ تہِ نہٕ کینٛہہ مگر تِم چھِ آسان عاشق تِمو چھَکھ زِندگی آسان فِدا کٔرمٕژ تِہُنٛد صُبح شام چھِ آسان محمد رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدِس غُلٲمی منٛز گُزران تہٕ مُفتی شفیع صٲب علیہ رحمٰن فرمان بہٕ ہسا اوسُس بیٚہوان کَتھ ژھایہِ پَتہٕ آو یہِ ذہنَس منٛز خیال یعنی کانٛہہ وَنہِ یہِ کہِ ہے یہِ کیٛاہ گوٚو مطلب ژھایہِ بِہُن کیٛاہ گوٚو عاشق آسہِ سُہ کَتٮ۪تھ بیٚیہِ برونٛہہ کَنہِ فرٛنٛٹَس بیٚیہِ نہ مےٚ چھِ یی صِرف خیال یِوان ییٚلہِ مےٚ خیال یہِ آو تِم چھِ پانَس مُتعلِق فرماوان یہِ پَتہٕ کوٚرمُت چھُ ییٚتہِ حضرت مُفتی تقی صٲبَن بیان کہِ مےٚ ہَسا سونٛچ بہٕ چھُس نہٕ بیٚہوان روزے رسول صلی اللہ علیہ وسلمَس بٕتھِ کینٛہہ مےٚ آو اَکہِ دۄہ خیال خبر یہِ ما یی وَننہٕ کہِ ژٕ کیٛازِ چھُکھ نہٕ بیٚہوان مگر میون جواب خبر بہٕ چھُسا اَتھ لایق بہٕ چھُسا اَتھ لایق کِنہٕ نہ تورٕ آو مےٚ اَچانک ییٚلہِ مےٚ یہِ خیالٕے ووٚتھ تورٕ آو یہِ جواب روزے رسول پٮ۪ٹھ آیہِ مےٚ زَن آواز یاد تھٲیزیو اور سون اعتقاد تہٕ یقیٖن چھِ عقیٖدے حیات نبی صلی اللہ علیہ وسلمَس منٛز کہِ روزے پاکَس منٛز چھِ بنفس نفیٖس محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ حیات
ٹھیک یہ تھو ذہنس من گویا اس تت وات اللہ تعالیٰ یس واتن آئے اللہ تعالیٰ واتن ہر کنس تور تیل چھن خدا تمن چیزن ہن محتاج نعوذ باللہ کی اللہ تعالیٰ واتن اراد کرو اللہ تعالیٰ واتن بار بار ہر کنس یم واتن تور تہنز حاضری کرن خدا تعالیٰ قبول ٹھیک تریل سلام کرو تت پران سیدھی الصلاۃ والسلام علیک یا رسول اللہ کیوں حضرت چھ موجود برو کت حض سمجھ تو بہرحال زن تہ آئے مے آواز محمد شفیع اچھن ذہنس من تھاون کیوں مینس مے سی محبت معیار چھن صرف کیا تات ونا روزس پہ یون سہ بچور خبر کت سہ خبر سہ دنیا من خانہ بدوش زندگی تہ گزار تمہ ٹھیر تہ ٹکان تہ مگر تمس اگر اس محبت ول ول اس الگ حالت آسان.